واجب الاحترام امام جامع مسجد جامع ہذا و واجب الاحترام صدر اوقاف مسجد جامع ہذا و معزز اراکین و انتظامیہ کمیٹی جامع مسجد ہذا و معزز بزرگان دین، نوجوانان ملت اسلامیہ، مہمانان گرامی قدر، بزرگان دین، عزیزان ملت، پردہ نشین خواتین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲری دِمو بَہہِ بَہَن سلام جواب، بہٕ کَرٕ بیٚیہِ اَکہِ لَٹہِ سلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ اللہ تعالیٰ سٕنٛزِ بارگاہہِ کُن چھُ بے حد حمد، بے حد شکر، بے حد ثنا۔ ییٚمۍ مولائے کریمن اَسہِ یَتھ جامع مسجدِ منٛز حسبِ معمول ہر جمعہ پٲٹھۍ یَتھ جمعہ المبارکہ کِس موقعس پٮ۪ٹھ جمع سپدنُک توفیق عطا کوٚر اور بے شمار درود و سلام بنن کثرتاً، محبتاً، ادباً، تعظیماً، اطاعتاً، اتباعاً حضرت آقائے نامدار احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس ذاتِ مقدسس پٮ۪ٹھ، یِہنٛدِس محبتس، یِہنٛدِس تعظیمس، یِہنٛدِس اکرامس، اطاعتس، اتباعس اندر أسۍ جمع گٔے۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن قبول اور یہِ سون جمع گژھُن بٔنِن سانہِ خٲطرٕ، ییٚمہِ جماعت خٲطرٕ، پوٗرٕ عالم اسلام خٲطرٕ، عالم انسانیت خٲطرٕ بٔنِن یہِ باعث نجات، باعث رحمت، باعث برکت، باعث خیر اور بیٚیہِ بٔنِن یہِ باعث نجات از نارِ جہنم پوٗرٕ عالمس خٲطرٕ۔ چونکہ تۄہہِ چھُ پوٗرٕ معلوم سارنٕے کہ آز چھُ چلان ایام ماہ ذی الحج، اور ماہ ذی الحجٕکۍ چھِ گۄڈٕنِکۍ تِم ایام، تِم دۄہ، تِم رٲژ، تِمن رٲژن ہُنٛد چھُ وٕنکیٚنس دور دورہ، یا تِمن ایامن، تِمن دۄہن ہُنٛد، یِمن رٲژن مُتعلق قرآن حکیمس اندر چھُ اللہ تعالیٰ قسم ہاوان ماہ ذی الحج کٮ۪ن گۄڈٕنِکٮ۪ن 10 رٲژن ہُنٛد۔ اور ماہ ذی الحج یُس زن اتھ منٛز أسۍ خاص طور پر عید الاضحیٰ یا حجُک مناسبت چھِ زیادٕ پہن یاد کران ماہ ذی الحج، اتھ منٛز چھُ فریضہ حج یِوان انجام دِنہٕ اور بیٚیہِ چھُ اتھ منٛز خاص طور پر فریضہ قربٲنی یِوان انجام دِنہٕ۔ امہِ اعتبار چھُ زبردست اہمیتُک حامل یہِ ماہ ذی الحج تہٕ بیٚیہِ اَمِکۍ یِم گۄڈٕنِکۍ ایام، چونکہ اَمہِ اعتبار، اعمالن ہٕنٛدِ اعتبار، قربٲنی ہٕنٛدِ اعتبار، حج کہِ اعتبار تہٕ یِمن 10 دۄہن ہٕنٛدِ اعتبار چھِ سٮ۪ٹھٕے زبردست شرف، سٮ۪ٹھٕے زبردست مقبولیت، عظمت حٲصِل یَتھ ماہ ذی الحج کٮ۪ن گۄڈٕنِکٮ۪ن ایامن، یَتھ مُتعلق اللہ تعالیٰ چھُ فرمان، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، والفجر ولیال عشر۔ اللہ تعالیٰ چھُ فرمان، قسم چھُ مےٚ یِمن 10 رٲژن ہُنٛد۔ یعنی یِمن 10 رٲژن سۭتۍ چھُ مراد یِمے 10 رٲژ یِمن منٛز أسۍ آز رواں دواں چھِ، ماہ ذی الحج گۄڈٕنِکۍ 10 رٲژ، گۄڈٕنِکۍ 10 ایام۔ اور نبی پاک صلی اللہ علیہ وسلم فرمو، ماہ ذی الحج کی گۄڈٕنِچہِ رٲژ پٮ۪ٹھٕ ماہ ذی الحج کِس 10مہِ رٲژ تام یا 10مِس دۄہس تام، ییٖژاہ عظمت یِمن 10 رٲژن، یِمن 10 دۄہن، یِمن ایامن حٲصِل چھےٚ، ییٖژ عظمت، ییٖژ اہمیت، ییٖژ فضیلت چھےٚ باقی ایامن تہٕ باقی رٲژن حٲصِل۔ اَمیُک انُمان تہٕ اَمیُک انداز چھُ ییٚمہِ سۭتۍ أسۍ لگاوان کہِ اللہ تعالیٰ چھُ یِمن 10 رٲژن ہُنٛد ہاوان قسم۔ سٲری ؤنِو۔ قسم۔ قسم۔ قسم چھُ مےٚ یا رسول اللہ صلی اللہ علیہ وسلم ماہ ذی الحج چٮ۪ن 10 رٲژن۔ لہذا امہِ حوالہٕ چھِ اعمالن ہٕنٛدِ اعتبار، عملہِ ہٕنٛدِ اعتبار ساروی کھۄتہٕ تھزر تہٕ بجر حٲصِل یِمن 10 رٲژن تہٕ یِمن 10 دۄہن ماہ ذی الحج کٮ۪ن۔ اور خاص طور پر یُس اتھ زیادٕ اہمیت تہٕ زیادٕ فضیلت حٲصِل چھےٚ، زیادٕ شان تہٕ زیادٕ برکت حٲصِل چھےٚ، سۄ زیادٕ اہمیت تہٕ برکت تہٕ فضیلت چھےٚ اتھ حٲصِل، ییٚمہِ اعتبار کہِ اتھ ماہ ذی الحج کِس 10مِس تٲریٖخس پٮ۪ٹھ چھُ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز یِوان قربٲنی پیش کرنہٕ۔ پرٛٮ۪تھ کانٛہہ مُسلمان چھُ پنُن جانور رۄب سٕنٛزِ بارگاہہِ منٛز قربان کرنہٕ خٲطرٕ پیش کران۔ امہِ اعتبار چھِ اتھ زیادٕ اہمیت حٲصِل، زیادٕ فضیلت حٲصِل، زیادٕ برکت حٲصِل، زیادٕ خیر حٲصِل، زیادٕ سعادت حٲصِل۔ اور قربٲنی ہُنٛد یُس یہِ لفظ چھُ، قربٲنی ہُنٛد لفظ چھُ درٛامُت عربیَس منٛز، چھُ قربٲنی ہُنٛد لفظ درٛامُت قربہٕ منٛز۔ قرب چھُ وَنان نزدیٖکی۔ زٕ چیٖز چھِ آسان پانہٕ ؤنۍ متضاد۔ یِتھ پٲٹھۍ راتھ چھُ، راتَس چھُ متضاد کیٛاہ؟ دۄہ۔ یِتھَے پٲٹھۍ چھُ مذکر، مذکرس چھُ متضاد مونث، یعنی مرد، اتھ چھُ اپوزٹ خواتین، دۄہس چھُ اپوزٹ راتھ، آسمانس چھُ اپوزٹ زمین۔ یِتھَے پٲٹھۍ چھُ دوٗرِ، قرب یعنی نزدیٖکی چھُ اپوزٹ کیٛاہ؟ دوٗرِ۔ نزدیٖکی چھُ اپوزٹ دوٗرِ۔ چونکہ یُس یہِ لفظ قربٲنی ہُنٛد لفظ چھُ، یہِ چھُ دعوت کران نزدیٖکی پٮ۪ٹھ۔ قربٲنی ہُنٛد معنی چھُ کیٛاہ؟ نزدیٖکی۔ قرب، قربت۔ قربت چھِ وَنان اگر أسۍ کٲنٛسہِ نِش رَژھِ پَہرَس بیٚہمو، اگر اَسہِ کٲنٛسہِ سۭتۍ أکِس گٲنٛٹَس، 2 گٲنٛٹَن، 10 گٲنٛٹَن، دۄہَس، 2 دۄہَن، 10 دۄہَن، رٮ۪تَس، پَچھَس، ؤرِیَس کٲنٛسہِ سۭتۍ وۄتھُن بِہُن آسہِ، اَتھ چھِ وَنان قربت۔ أسۍ ہٮ۪کو ؤنِتھ، مےٚ ہسا چھِ فلٲنِس سۭتۍ کیٛاہ؟ قربت۔ ؤنِو، مےٚ چھِ فلٲنِس سۭتۍ قربت۔ گوٚو، قربتُک معنی چھُ کٲنٛسہِ نزدیٖک، شاباش، کٲنٛسہِ نزدیٖک گژھُن، کٲنٛسہِ قریٖب گژھُن۔ اَتھ چھِ وَنان قربت، اَتھ چھِ وَنان نزدیٖکی۔ اَمے منٛز چھُ، یِہوٚے چھُ معنی کَمہِ؟ قربٲنی۔ ؤنِو، یِہوٚے چھُ معنی کَمہِ؟ قربٲنی۔ قربٲنی ہُنٛد معنی چھُ نزدیٖکی۔ اور ییٚلہِ أسۍ وٕچھو دوٗرٮ۪ر تہٕ نزدیٖکی، یہِ قربٲنی چھےٚ اِنسانَس دوٗرٮ۪ر مِٹٲوِتھ، قربٲنی چھےٚ اِنسانَس دوٗرٮ۪ر مِٹٲوِتھ نزدیٖک اَنان۔ کَتھ نزدیٖک؟ ذاتِ پاک حضرتِ اللہ جل جلالہ جل شانہ۔ توے چھُ یتھ ماہِ ذی الحجس زیادٕ اہمیت حٲصِل کہِ اِنسانس چھُ قربٲنی کٔرِتھ، قربٲنی دِتھ، قربان کٔرِتھ چھُ أمِس اللہ تعالیٰ ہس نِش، اللہ تعالیٰ ہس سۭتۍ، اللہ تعالیٰ سٕنٛز قربت حٲصِل گژھان۔ یہِ چھُنہٕ محض یہِ جانور مٲدانس منٛز کڑُن یا کوچس منٛز کڑُن یا اتھ قربان چہِ جایہِ کڑُن تہٕ پتہٕ یہِ قربان کٔرِتھ چھُنہٕ یُتُے یوت کہِ أسۍ چھِ امیُک ماز تقسیٖم کران غریٖبن منٛز، یتیٖمن منٛز، مُفلِسن منٛز۔ یُتُے یوت چھُنہٕ اتھ معنی، بلکہِ اصلی معنی یُس امیُک روح چھُ، امہِ قربٲنی ہُنٛد روح، بیسک امہِ قربٲنی ہُنٛد، سُہ چھُ کہِ اَکہِ طرفہٕ چھُ أسۍ ظٲہرَس منٛز یہِ جانور رۄب سٕنٛدِ بارگاہہِ منٛز قربان، بیٚیہِ طرفہٕ چھُ اَسہِ مگر أمِس جانور سٕنٛدِ بدولت رۄب سٕنٛدِ بارگاہہِ منٛز قربت نصیٖب گژھان۔ اگر أسۍ تِمن تقاضن پٮ۪ٹھ، اگر أسۍ تِمن اصوٗلن پٮ۪ٹھ، اگر أسۍ تِمن اصوٗلن، تِمن تقاضن پٮ۪ٹھ رۄب سٕنٛزِ بارگاہہِ منٛز قربٲنی پیش کرو، تِم تقاضہٕ اگر آسن، تِم اصوٗل اگر آسن، تِم طریٖقہٕ اگر آسن، یِم طریٖقہٕ اَسہِ بیان کٔرۍ حضرت آقائے نامدار احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر أسۍ تِمن تقاضن پٮ۪ٹھ، تِمن طریٖقن پٮ۪ٹھ تَمہِ مُناسبت قربٲنی دِمو، تیٚلہِ چھےٚ یہِ قربٲنی بنان اِنسانس کَمیُک ذٔریعہٕ؟ قربتُک ذٔریعہٕ۔ نزدیٖکی ہُنٛد۔ أمِس چھُ رۄب سٕنٛز قربت میلان، رۄبس نِش، رۄبس سۭتۍ نزدیٖکی گژھان، أمِس چھُ رۄبس سۭتۍ مُلاقات سپدان اَمہِ قربٲنی ہٕنٛدِ سببہٕ۔ یُس یہِ قربٲنی پیش چھُ کران، از رضایہِ ذاتِ پاکہِ حضرتِ، مگر اتھ چھِ پنٕنۍ کینٛہہ اصوٗل، اتھ چھِ پنٕنۍ کینٛہہ طور طریٖقہ، اتھ چھِ پنٕنۍ کینٛہہ لوٲزمات، اتھ چھِ پنٕنۍ کینٛہہ اصوٗل۔ اگر ان اصولوں پر اس قربانی کو انجام دیا گیا تو پھر وہ ثواب ملے گا، ورنہ نہیں، ورنہ نہیں ملے گا۔ توے چھُ فرماوان کہِ یۄس یہِ قربٲنی چھےٚ، یہِ چھِ ساروی عملو منٛزٕ تھٔز تہٕ بٔڑ اکھ۔ واریاہ چیٖز میلے اَسہِ شریعتس منٛز، توجہ کٔرِو۔ واریاہ چیٖز میلے اَسہِ شریعتس منٛز۔ کینٛہہ چیٖز میلے اَسہِ شریعتس منٛز کٲنٛسہِ نبیَس نِش، اور کینٛہہ چیٖز میلے کٲنٛسہِ نبی سٕنٛدِ شریعت منٛز۔ مختلف نبیَن نِش میلے اَسہِ مختلف شریعت۔ جیسے نمازِ ہُنٛد آغاز گوٚو کٲنٛسہِ نبی۔ شریعت پٮ۪ٹھ۔ یِتھے پٲٹھۍ جہادُک آغاز گوٚو کٲنٛسہِ نبی سٕنٛدِ شریعت پٮ۪ٹھ۔ یعنی یِم تہِ اَسہِ دینی امور چھِ، دینی اعمال چھِ، ہر عملہِ ہٕنٛز ابتدا، شروٗعات گٔیہِ کٲنٛسہِ نتہٕ کٲنٛسہِ نبی سٕنٛدِ شریعت منٛز۔ مگر قربٲنی چھِ وٲحد سُہ طریٖقہٕ، قربٲنی چھُ وٲحد سُہ اکھ طریٖقہٕ اکھ، سُہ اکھ عمل اکھ، ییٚمیُک آغاز گوٚو ابتدا پٮ۪ٹھ۔ ییٚلہِ پٮ۪ٹھ اللہ تعالیٰ نے کائنات بنٲو، ییٚلہِ پٮ۪ٹھ اللہ تعالیٰ آسمانو زمین بنٲو، ییٚلہِ پٮ۪ٹھ اللہ تعالیٰ ہن پیغمبر، گۄڈٕنیُک پیغمبر دُنیاہس منٛز اوٚن، تَمی دۄہ پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن اَمہِ عملہِ ہُنٛد آغاز، قربٲنی ہُنٛد عملہِ ہُنٛد آغاز۔ ییٚلہِ کہِ زن نماز تہِ چھےٚ، مگر نماز آیہِ نہٕ گۄڈٕ پٮ۪ٹھے، نماز آیہِ بعد میں، حج آو بعد میں، روزٕ آیہِ بعد میں، یِتھے پٲٹھۍ زکوٰۃ آیہِ بعد میں، جہاد گوٚو فرض، جہاد آو فرض کرنہٕ، یہِ گوٚو بعد میں۔ گۄڈٕنِچ یۄس عمل بُنیٲدی گۄڈٕ پٮ۪ٹھے شروٗعات ییٚمہِ عملہِ ہٕنٛز آیہِ کرنہٕ، سۄ چھِ قربٲنی ہٕنٛز عمل۔ ییٚمِچ شروٗعات آیہِ کرنہٕ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ سٲری چیٖز گٔے نہٕ حضرت آدمس پٮ۪ٹھٕے شروٗع کینٛہہ۔ جیسے نماز، روزٕ، حج، زکوٰۃ، جہاد، صدقات، خیرات، مختلف امور، مختلف امور، یِم تہِ أسۍ دینی امور انجام دِوان چھِ، یِم گٔے نہٕ گۄڈٕ پٮ۪ٹھٕے کینٛہہ، یِم گٔے انواے انواے۔ کٲنٛسہِ نبیَس نِش گٔے نماز ثٲبت، کٲنٛسہِ نبیَس نِش گٔے زکوٰۃ ثٲبت، کٲنٛسہِ نبیَس نِش گوٚو حج ثٲبت، کٲنٛسہِ نبیَس نِش گٔے باقٕے باقٕے امور ثٲبت، لیکن قربٲنی چھِ وٲحد عمل۔ قربٲنی چھِ وٲحد عمل، ییٚمیُک آغاز آو کرنہٕ شریعت حضرت آدم علیٰ نبینا علیہ الصلوۃ، حضرت آدم سٕنٛدِ پٮ۪ٹھے آو اَمہِ قربٲنی ہُنٛد آغاز۔ تَوے چھِ اَمِچ تواریٖخ بڑٕ مفصل، تَوے چھِ اَمِچ تواریٖخ بڑٕ زیٖٹھ، تَوے چھِ اَمِچ تواریٖخ بڑٕ قٲبلِ توجہ، تَوے چھِ قربٲنی ہٕنٛز تواریٖخ واریاہ لمبے چوڑے۔ یہِ چھَنہٕ کُنہِ منٛزمہِ وقتہٕ پٮ۪ٹھ آمٕژ کینٛہہ، ٲخٕر وقتہٕ پٮ۪ٹھ آمٕژ کینٛہہ، یہِ چھِ گۄڈٕ پٮ۪ٹھے ٲسمٕژ پَتہٕ۔ تَوے چھُ مُسلمان سٕنٛدِ زِندگی ہُنٛد آغاز تہِ گژھان کَمہِ پٮ۪ٹھ؟ قربٲنی پٮ۪ٹھے چھُ مُسلمان ہٕنٛدِ زِندگی ہُنٛد گژھان آغاز۔ توے چھُ یہِ ماہِ ذی الحج سعادتُک، برکتُک، عنایتن ہُنٛد، فضلت تہٕ کرمن ہُنٛد موجوٗد بنان۔ بلکہ أکِس حدیث پاکس منٛز فرموو نبی پاک صلی اللہ علیہ وسلمو، فرموو، یۄس ماہِ ذی الحج ہر رات چھےٚ، یہِ چھےٚ پانس اندر ییٖژاہ وُسعت تھاوان کہِ قریب قریب چھےٚ یہِ شبِ قدرِ ہٕنٛدِس ثوابس قریب واتان۔ یوٗتاہ شبِ قدرِ ثواب چھُ، تیوٗتاہ ثواب نہٕ کینٛہہ، بلکہِ تتھ قریب قریب چھےٚ یہِ اَمِچ ہر رات ثواب کہِ اعتبار واتان۔ کیٛازِ یہِ چھُ پانے انداز کرُن، ییٚمیُک قسم ہاوِ ذاتِ پاکِ حضرت۔ أعوذ بالله من الشيطان، بسم الله الرحمن الرحيم. والفجر وليال عشر۔ اللہ تعالیٰ فرمان، مےٚ چھُ 10 رٲژن ہُنٛد قسم، چھُ مےٚ 10 رٲژن ہُنٛد، یا رسول اللہ۔ انداز کٔرِو، جب اللہ قسم کھائے، ییٚلہِ رۄب آسہِ قسم کھاوان، أتی چھُ وٕچھُن یِمن 10 رٲژن ہٕنٛز عظمت کۭژاہ آسہِ۔ چھُنا وٕچھُن؟ وۄنۍ کیٛاہ پَزِ اَسہِ کَرٕنۍ؟ یِمن 10 رٲژن منٛز گژھو أسۍ بیدار آسٕنۍ۔ أسۍ گژھو نا یِمن منٛز کوٗشِش کَرٕنۍ زیادٕ زیادٕ اعمال انجام دِنۍ، زیادٕ زیادٕ نوافل پَرٕنۍ، زیادٕ زیادٕ درود خوانی کَرٕنۍ، زیادٕ زیادٕ ذکر و اذکار کَرٕنۍ، اور ساروی کھۄتہٕ زیادٕ تھزر تہٕ بجر چھُ اَتھ ماہِ ذی الحجس کَمہِ کہِ وجہ؟ قربٲنی ہٕنٛدِ وجہ۔ لہذا گژھِ ہر مسلمان پننِس گرس منٛز قربٲنی ہُنٛد اہتمام کرُن، کیونکہ اس سے بڑا کوئی نیاز نہیں۔ بولیے، اس سے بڑا کوئی، امہِ کھۄتہٕ بوٚڑ نیاز چھُنہٕ کانٛہہ۔ اتہِ گژھِ نہٕ انسان دامن ژھۄراوُن کینٛہہ، اتہِ گژھِ نہٕ انسان ژلُن کینٛہہ، امہِ نِش گژھِ نہٕ پنُن پان بچاوُن کینٛہہ، کیونکہ اگر اسہِ انداز گژھِ کہِ یہِ قربان کرُن کۭژاہ سعادت چھِ، اللہ اکبر، تو پھر ہم اس سے بھاگیں گے نہیں۔ ظٲہرس منٛز چھُ یہِ اکھ جانور قربان کرُن، چھُنہ، مگر بٲطنس منٛز چھُ یہِ واریاہ بٔڑ اہمیت تھاوان۔ بٲطنس منٛز چھُ یہِ واریاہ بوٚڑ ثواب تھاوان۔ بٲطنس منٛز چھُ یہِ واریاہ بوٚڑ خیر تہٕ برکتُک پیغام دِوان۔ بٲطنس منٛز چھُ یہِ واریاہ بڑِ اکہِ خیرٕچ تہٕ برکتٕچ خبر دِوان۔ لہذا گژھو نہٕ امہِ خیر تہٕ برکت نِش محروم روزٕنۍ۔ انداز کٔرِو، ییٚمِچ ابتدا حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ آسہِ آمٕژ کرنہٕ۔ انداز کٔرِو، اَتی چھُ سونٛچُن کہِ اللہ تعالیٰ ہن ییٚلہِ نماز وٕچھو، نماز چھِ سارنٕے عبادتن ہٕنٛز کیٛاہ؟ اصل۔ ؤنِو، نماز چھِ سارنٕے عباداتن ہٕنٛز اصل، مگر نماز کی ابتدا بھی آدم سے شروع نہیں ہوئی، بعد میں ہوئی، بعد میں ہوئی۔ زکوٰۃ کی بھی ابتدا آدم علیہ الصلوٰۃ والسلام سے شروع بعد میں ہوئی۔ اسی طرح حج کی ابتدا بھی بعد میں ہوئی۔ اسی طرح باقی جتنے اعمال ہمارے شریعت کے اندر ہے، یِم زن ویٹھ پوچھ عمل چھِ، یِمن ہُنٛد شروعات گٔے کٲنٛسہِ نتہٕ کٲنٛسہِ نبی سٕنٛدِ ذٔریعہٕ، کٲنٛسہِ نتہٕ کٲنٛسہِ نبی سٕنٛدِ شریعت کہِ ذٔریعہٕ۔ مگر قربٲنی چھِ وٲحد سُہ اکھ عمل، ییٚمِچ آغاز کوٚر پانے، ییٚمیُک آغاز آو کرنہٕ حضرت آدم علیہ الصلوٰۃ والسلام سٕنٛدِ زمانہٕ پٮ۪ٹھ۔ ییٚمِچ نشاندہی چھُ اللہ تعالیٰ کران سورۃ المائدہ، آیت نمبر 27 تہٕ 28 منٛز چھُ اللہ تعالیٰ فرماوان، أتھۍ قربٲنی مُتعلق یۄس حضرت آدم سٕنٛدِ وقتہٕ پٮ۪ٹھ آیہِ شروعات۔ اللہ تعالیٰ فرمان، اعوذ باللہ من الشیطان، بڑِ پہن پٔرِو، بسم اللہ الرحمن، واتل علیہم نبأ ابنی آدم بالحق۔ اے میانہِ محبوب صلی اللہ علیہ وسلم، یہِ چیپٹر، یہِ مضموٗن، یہِ سبق چھُ یِوان یاد کرناونہٕ حضرت آقا نامدار احمد مجتبیٰ محمد۔ اللہ تعالیٰ فرمان، اے نبی صلی اللہ علیہ وسلم، تُہۍ بوزنٲیِو پنٕنۍ اُمت، تُہۍ بوزنٲیِو پنٕنۍ اُمت، تُہۍ ؤنِو پننٮ۪ن اُمتین، تُہۍ ؤنِو پننٮ۪ن دادرارن، تُہۍ ؤنِو میانٮ۪ن بندن، واتل علیہم نبأ آدم، پننٮ۪ن اُمتین ؤنِو حضرت آدم علیٰ نبینا علیہ الصلوٰۃ والسلام سٕنٛدٮ۪ن دۄن فرزندن ہٕنٛز دلیٖل۔ ییٚلہِ تِمو دۄنوَیو خۄداے سٕنٛدِ بارگاہہِ منٛز قربٲنی پیش، یہِ واقعہ بوزنٲیِو پنٕنۍ اُمتی، پنٕنۍ دادرار۔ یہِ چھُ تٲکیٖدی جملہٕ، واتل علیہم، یہِ چھُ تٲکیٖدی، اتھ منٛز چھُ تٲکیٖد۔ چھِنہ أسۍ وَنان کٲشِر پٲٹھۍ، بہٕ ہسا چھُسے ژےٚ اَمہِ کَتھِ ہُنٛد کیٛاہ کران؟ تٲکیٖد۔ تٲکیٖد۔ تٲکیٖد ییٚلہِ کُنہِ کَتھِ ہُنٛد یی، اَمیُک معنی گوٚو، ییٚلہِ تٲکیٖد کُنہِ چیٖزُک ہٮ۪کو، یہِ ہٮ۪کو نہٕ پَتہٕ یہِ کلام ٹٲلِتھ کینٛہہ۔ عام طورس منٛز ییٚلہِ أسۍ تٲکیٖد چھِ کران، عام طورس منٛز تٲکیٖد کٲنٛسہِ کران، میون چھُے ژےٚ تٲکیٖد کہِ یہِ کٲم چھےٚ ضروٗر انجام دِنۍ، یا یہِ کٲم چھےٚ عملہِ منٛز اَنٕنۍ، یا یہ کام آپ نے کرنا ہے۔ تو جب تاکید کا لفظ ساتھ میں ہو جاتا ہے تو اس سے وہ بات کیا بن جاتی ہے؟ ضروری۔ کیا بن جاتی ہے؟ ضروری۔ وہ بات کیا بن جاتی ہے؟ ضروری۔ وۄنۍ ییٚلہِ تٲکیٖد کرن وول آسہِ ذاتِ پاکِ حضرت، اور تٲکیٖد کرن وول آسہِ پننِس اُمتس جناب آقائے نامدار احمد مجتبیٰ محمد، پتہٕ کٔرِو انداز، پھر اس عمل سے ہم باز نہیں سکتے۔ پتہٕ ہٮ۪کو نہٕ قربٲنی نِش أسۍ سٔتِتھ، اور قربٲنی ہُنٛد چھُ تٲکیٖد۔ واتل علیہم نبأ آدم بالحق۔ اے نبی صلی اللہ تعالیٰ علیہ وسلم، پنٕنۍ اُمتی، پنٕنۍ دادرار بوزنٲیِو حضرت آدم علیہ الصلوٰۃ والسلام سٕنٛدٮ۪ن دۄن فرزندن ہٕنٛدِ قربٲنی ہُنٛد معاملہٕ، قربٲنی ہُنٛد مسلہٕ بوزنٲیِوکھ یِم بالحق، یُس واقعہ پوٚز چھُ، یُس واقعہ حقس پٮ۪ٹھ مبنی چھُ، پٔزِس پٮ۪ٹھ مبنی چھُ۔ ییٚلہِ تِمو دۄنوَیو رۄب سٕنٛدِ بارگاہہِ منٛز کیٛاہ کٔر پیش؟ کیٛاہ کٔر پیش؟ اذ قربا قربانا، سورۃ المائدہ، آیت نمبر 27، 28۔ ییٚلہِ تِمو دۄنوَیو قربٲنی پیش کٔر، اذ قربا قربانا، رۄب فرماوان، ییٚلہِ تِمو قربٲنی دِژ، قربا قربانا، قرب معنی قربت، قرب معنی کیا ہے؟ قربت معنی کیا ہے؟ نزدیکی۔ قربانی کا مطلب ہوتا ہے کسی کے نزدیک ہونا، کٲنٛسہِ نزدیٖک گژھُن۔ جب بندہ قربانی کا جانور ذبح کرتا ہے اور ابھی اس قربانی کے جانور کا خون زمین پر نہیں پڑا ہوتا ہے، اس سے پہلے وہ اللہ کی بارگاہ میں قبول کیا تھا۔ یہِ چھُ یِوان رۄب سٕنٛدِ بارگاہہِ منٛز کیٛاہ کران؟ مگر شرط ہے اس طرز پر قربانی ہو، اس طرز پر۔ تتھ طرز۔ سُہ طرز کیٛاہ چھُ؟ سُے طرز چھُ اللہ تعالیٰ بوزناوان جناب رسول پاک، اور نبی پاک چھُ بوزناوان پننٮ۪ن داغدارن کہِ طرز کیٛاہ گژھِ قربٲنی ہُنٛد آسُن۔ قربٲنی تہِ چھُ پنُن اکھ اصوٗل اکھ، قربٲنی تہِ چھُ پنُن اکھ طرز اکھ، قربٲنی تہِ چھُ پنُن اکھ لائحہ عمل اکھ۔ اگر اس لائحہ عمل سے آپ نے قربانی پیش کی تو پھر آپ اللہ کے قریب ہو سکتے ہو، اور رب کے قریب ہونا یہ کوئی چھوٹی بات نہیں۔ اللہ۔ یا رب، کر وعد و دعا صفاست مرحاس، یا رب، کر وعد و دعا صفاست مرحاس۔ دِیِو سٲری لول سان آلو دوٚپُس کعبس۔ سبحان۔ حضرت سٕنٛدِس وطنس ارشاد آسہٕ ہا وطنس۔ حضرت سُنٛدُے وطنی بیشی آسہٕ ہا متنی۔ داچھ چشم وندہاس وطنی ژھانڈہا سرفات۔ داچھ چشم وندہاس وطنی ژھانڈہا عرفات منا۔ یا رب، بکر وعد و دعا صفاست مرحاس۔ باب جگدیر فرحا سبحان۔ لول سۭتۍ پھوٚٹ میون سینہ کر وات مکہ مدینہ۔ لول سۭتۍ پھوٚٹ میون سینہ کر وات مکہ۔ آہ، یتھ تھاو آبر سینہ نشان گنبد خضرا۔ یک دل تھاوہا بر سینہ نشان گنبد خضرا۔ یا رب، بکر سبحان۔ عزیزان محترم، بزرگان دین، بہٕ اوسُس عرض کران، اللہ رب العزت فرماوان، "إذ قربا قربانا"، اے نبی صلی اللہ علیہ وسلم، تُہۍ بوزنٲیِو أمۍ حضرت آدم علیہ السلام سٕنٛدٮ۪ن دۄن فرزندن ہٕنٛز سُہ واقعہ، ییٚلہِ تِمو بنوو رب سٕنٛدِ بارگاہہِ منٛز قربٲنی پیش کٔر۔ اب اس قربانی، دونوں نے قربانی دی، اور قربانی سے پھر کس کو قرب ملا، اللہ کی قربت، اور کس کو نہیں ملا، یہ اسی واقعہ میں سے سب کچھ اللہ نے بیان فرمایا۔ سورہ فتقبل من أحدهما۔ اللہ رب العزت فرمایا، اے نبی صلی اللہ علیہ وسلم، اے محبوب، اے نبی صلی اللہ علیہ وسلم، اے محبوب صلی اللہ علیہ وسلم، فرمایو، ایک کی قربانی اللہ نے قبول کی، ہابیل علیہ الصلوۃ، ہابیل سٕنٛز قربٲنی کٔر ربن کیٛاہ؟ ولم يتقبل من الآخر۔ رب فرماوان، اور قابیل کی قربانی کو رد کیا گیا، قربانی قابیل کی قبول نہیں ہوئی۔ قابیل سٕنٛز قربٲنی آیہِ نہٕ قبول کرنہٕ، ہابیل سٕنٛز گٔے قبول۔ حالانکہ دۄنوَے کیٛاہ چھِ؟ حضرت آدم سٕنٛدۍ کیٛاہ؟ فرزند۔ سمجھ لو، بلکہ فرزند۔ دونوں حضرت آدم کے بیٹے، قابیل و ہابیل۔ اب دونوں نے قربانی دی اللہ کو راضی کرنے کے لیے، مگر ایک کی قربانی قبول ہو گئی اور ایک کی قربانی رد ہو گئی۔ وہ قربانی قبول۔ یتھ رب چھُ فرماوان، إذ قربا قربانا فتقبل من أحدهما۔ اے نبی صلی اللہ علیہ وسلم آدم علیہ السلام سٕنٛز قربٲنی، آدم علیہ الصلوۃ والسلام سٕنٛدِس نیٚچوِس سٕنٛز، ہابیل سٕنٛز قربٲنی کٔر اللہ تعالیٰ قبول۔ ولم يتقبلها من الآخر، اور قابیل یُس تٔمِس دوٚیِم بوے اوس، تٔمۍ سٕنٛز قربٲنی آیہِ نہٕ قبول کرنہٕ۔ تٔمۍ سٕنٛز قربٲنی آیہِ نہٕ قبول کرنہٕ۔ وجہ کیٛاہ اوس؟ کیوں نہیں قبول کی گئی؟ ییٚلہِ وۄنۍ اَتھ ڈِٹیلَس منٛز گژھو یا تفصیٖلَس منٛز گژھو، ییٚلہِ پوٗرٕ پٲٹھۍ اَمہِ سورۃ المائدہ کیُن آیت نمبر 27، 28 پوٗرٕ مطالعہ کرو اور ییٚلہِ أسۍ اَمِچ پوٗرٕ تشریح کرو، امام قرطبی رحمۃ اللہ تعالیٰ علیہ چھُ تفسیر قرطبیَس اندر فرماوان، دپان، دۄنوَیو اگر قربٲنی دِژ، ایک کی کیوں قبول ہوئی، ایک کیوں نہیں ہوئی؟ یہِ کیٛاہ وجہ اوس؟ أکۍ سٕنٛز قربٲنی آیہِ قبول کرنہٕ اور أکۍ سٕنٛز آیہِ نہٕ قبول کرنہٕ۔ اس کی وجہ کیا تھی؟ حالانکہ جب دونوں نے قربانی دی تو دونوں کی قبول ہونی چاہیے تھی، دونوں کی قبول ہونی چاہیے تھی، مگر ایک کی قبول ہو گئی، ایک کی نہیں۔ اور فرماتے، سوال چھُ پٲدٕ گژھان کہ قربٲنی ییٚلہِ یِمو دِژ رۄب سٕنٛزِ بارگاہہِ منٛز، وجہ کیٛاہ بنیٛاو کہ أکۍ سٕنٛز چھےٚ قبول، أکۍ سٕنٛز چھَنہٕ قبول؟ پھر جب اندر اس کی تہ تک پہنچے، اندر جب چلے گئے تو معلوم کیا گیا کہ ایک کی قربانی کے اندر نیت صحیح تھی اور دوسرے کی قربانی کی کرنے کے اندر نیت، اس کے اندر نیت کو صحیح پایا نہیں گیا۔ بیٚیہِ سٕنٛز نیت آیہِ نہٕ صحیح لبنہٕ۔ جب صحیح نیت نہیں ہو تو قربانی آپ جتنی بھی کرو، وہ اللہ کی بارگاہ میں قبول نہیں ہوتی اور نہ وہ قربت تک پہنچتی، نہ اسے کوئی ثواب ملتا، نہ اسے کوئی انسان کو اللہ کی قربت ملتی ہے، نہ اس سے انسان کو کوئی اللہ کا فضل اور کرم مل سکتا ہے، اللہ کی عنایاتیں مل سکتی ہے، اگر نیت صحیح نہ ہو۔ لہذا چھُ ضروٗری ییٚلہِ أسۍ قۄربان کرو، قۄربٲنی منٛز گژھِ آسٕنۍ کیٛاہ؟ کیٛاہ گژھِ آسٕنۍ؟ نیت گژھِ آسٕنۍ صحیح۔ توے فرموو تاجدارِ عرب و عجم حضرت آقائے نامدار احمد مجتبیٰ محمد صلی اللہ علیہ، نبی پاک فرموو، حضور علیہ السلام فرموو، إن الله لا ينظر صور أعمالكم۔ فرموو، إن الله لا ينظر صور أعمالكم۔ اللہ تعالیٰ چھُنہٕ تُہنٛدِس ظٲہرس وٕچھان۔ تُہۍ کوتاہ گوٚو جانور کٔرِو قۄربان، یہِ چھا 5 کوینٹل، یہِ چھا 4 کوینٹل، یہِ چھا 3 کوینٹل، یہِ چھا 2 کوینٹل، یہِ چھا 1 کوینٹل، یہِ چھا 10 ٹرک، یہِ چھا 20 ٹرک، یہِ چھا 5 ٹرک، یہ نہیں دیکھتا۔ اللہ اس جانور کی بڑائی کو نہیں دیکھتا ہے، تم نے کتنا بڑا جانور کیا، اس کی طرف نہیں دیکھتا۔ تو فرمائے جناب حضرت آقائے نامدار احمد مجتبیٰ محمد، إن الله لا ينظر صور أعمالكم۔ حضور علیہ السلام فرماوان، محبوب پروردگار فرماوان، رۄب چھُنہٕ تُہنٛدٮ۪ن ظٲہری قربانین کُن وٕچھان کینٛہہ، ظٲہری اعمالن کُن وٕچھان کینٛہہ، ظٲہری شیوا شکلس کُن وٕچھان کینٛہہ، ظٲہری حُلیس کُن وٕچھان کینٛہہ۔ حُلیس۔ اللہ جبے اور قبے میں نہیں، جبے اور قبے کو نہیں دیکھتا۔ اللہ تمہاری بڑی بڑی عمامے اور بڑی بڑی ٹوپیوں کو سروں پر لگانے کو نہیں دیکھتا۔ سُہ چھُنہٕ وٕچھان تُہۍ کۭتیاہ سجٲیِو پان۔ تٔمِس چھَنہٕ تُہنٛدِس ظٲہِرَس پٮ۪ٹھ نظر کینٛہہ، بلکہِ حضوٗرو فرموو، ولكن ينظر إلى قلوبكم وأعمالكم۔ بلکہِ اللہ تعالیٰ چھُ تُہنٛدٮ۪ن دِلن ہٕنٛزن نیتن پٮ۪ٹھ نظر تھاوان۔ تُہُنٛد دِل کیٛاہ چھُ؟ ییٚمہِ وِزِ تُہۍ قۄربٲنی ہُنٛد جانور مٔلۍ ہیٚیِو یا ہیوٚتمُت آسیو مٔلۍ، اَمہِ ساتہٕ کیٛاہ نیت ٲس تۄہہِ؟ تۄہہِ ٲسا نیت رۄب خۄش کرنٕچ کِنہٕ تۄہہِ ٲس نیت کہِ بہٕ گژھٕ محلس منٛز یُن ماننہٕ، سا اَسہِ دیُت یوٗت بوٚڑ جانور قۄربان؟ یہِ مان مٲنۍ گژھِ نہٕ لگٕنۍ، کیونکہ مان مٲنۍ اگر لٔج، یہِ گوٚو ظٲہِر، اَتھ پٮ۪ٹھ چھَنہٕ خۄدایَس نظر۔ ولكن ينظر قلوبكم، رۄبَس چھِ نظر تُہنٛدٮ۪ن دِلَن پٮ۪ٹھ، اور دِلَن ہٕنٛزن رایَن پٮ۪ٹھ، دِلَن ہٕنٛزن رایَن پٮ۪ٹھ، نیتَن پٮ۪ٹھ، کہ تُہۍ اگر قۄربان چھِو دِوان، کس نیت سے دیتے ہیں؟ توے چھُ قربانی اگر دونوں نے دی، سوال چھُ پٲدٕ گژھان، اگر دۄنوَیو قربٲنی دِژ، أکۍ سٕنٛز کیٛازِ گٔے قبوٗل؟ أکۍ سٕنٛز کیٛازِ گٔے نہٕ قبوٗل؟ پتہٕ ییٚلہِ أسۍ امام قرطبی سٕنٛز تفسیر قرطبی منٛز اتھ شرح چھِ پران، اتھ آیتِ کریمس جواب چھُ میلان کہِ یِمن کیٛاہ معاملہٕ اوس، أکۍ سٕنٛز کیٛازِ گٔے قبوٗل، أکۍ سٕنٛز کیٛازِ گٔے نہٕ قبوٗل؟ حضرت آدم علیہ الصلوۃ والسلام یُس خاندارِنۍ ٲس حضرت حوا سلام اللہ علیہا، أمِس ٲسۍ زٕ زٕ جورٕ زٮ۪وان یِکوَٹہٕ اولاد، کوٗر تہٕ لڑکہٕ یِکوَٹہٕ ٲسۍ زٮ۪وان زٕ زٕ بچہٕ، لڑکہٕ تہِ تہٕ کوٗر تہِ زٕ زٕ بچہٕ ٲسۍ زٮ۪وان۔ پتہٕ ٲسۍ اَمہِ پتہٕ ییٚلہِ بیٚیہِ گژھِ ہے گژھان حاملہٕ، پھر اور دو اولاد پیدا ہوتے، ایک بیٹا ایک بیٹی۔ حضرت آدم کے بیوی کے رحم سے دو دو بچے پیدا ہو جاتے تھے۔ اور اللہ تعالیٰ نے اس نظام کو، حضرت عبداللہ بن مسعود سے روایت، مختلف روایت۔ حضرت عبداللہ بن مسعود فرماوان کہ دوٚیمِس گۄڈٕنِکِس جورس اوس نکاح یِوان کرنہٕ، دوٚیمِس جورس۔ پانہٕ ؤنۍ اوس نہٕ یِمن نکاح گژھان کینٛہہ۔ یعنی جب ایک بھائی بہن پیدا ہوتے تھے، ان کا نکاح دوسرے بھائی بہن سے پیدا ہوتا تھا، نکاح ہو جاتا تھا۔ اب آپس میں ان کا نکاح نہیں ہوتا تھا۔ ییٚلہِ اکھ لڑکہٕ اکھ کوٗر پٲدٕ گژھِ ہے، یِمن اوس نہٕ پانہٕ ؤنۍ نکاح، یہِ اوس یِمن اللہ تعالیٰ کوٚرمُت حرام پانہٕ ؤنۍ کرُن۔ البتہ یُس دوٚیِم جورٕ پتہٕ گژھِ ہے، نۄمن دۄن اوس یِوان، ییٚمِس لڑکس تہٕ ہُمِس کورِ، ہُمِس کورِ تہٕ ییٚمِس لڑکس، یِمن اوس پانہٕ ؤنۍ نکاح گژھان۔ امام قرطبی فرمان، عبداللہ بن مسعود سے روایت ہے، پھر جب ان کا نکاح ہو جاتا، یہی طریقہ تھا اس وقت، یہی طریقہ اوس شریعت آدم علی نبینا علیہ الصلوۃ، یہی طریقہ۔ اور جو بیٹی حضرت آدم کی حضرت قابیل کے ساتھ پیدا ہوئی، قابیل سے یۄس کوٗر پٲدٕ، حسب معمول اوس أمۍ سُنٛد نکاح گژھان وول کس سۭتۍ؟ ہابیلس سۭتۍ۔ مگر قابیلن مون نہٕ کینٛہہ، چونکہ یہِ ٲس حسین و جمیل۔ یۄس حضرت ہابیلس ٲس نکاحس منٛز آمٕژ، امہِ برونٛٹھ خاتوٗن، سۄ ٲس نہٕ تیٖژاہ حسین و جمیل۔ یہِ ٲس حسین و جمیل۔ أمۍ دوٚپ، دوٚپُن، نہ، أمۍ سۭتۍ گژھِ نکاح یُن کرنہٕ۔ حضرت آدم علیہ السلام فرموو، دوٚپُن، یہِ چھُنہٕ سانہِ خٲطرٕ جٲیز۔ اللہ تعالیٰ چھُنہٕ تۄہہِ دۄن پانہٕ ؤنۍ نکاح کینٛہہ۔ تۄہہِ دۄن نکاح گژھِ یِنہٕ وٲلِس جورس۔ لہذا یہِ چھُ فٲصلہٕ رۄب سُنٛد۔ لہذا تمہارا نکاح اس اپنی بہن کے ساتھ نہیں ہو سکتا، اس نے نہیں مانا۔ أمۍ مون نہٕ کینٛہہ، یہِ بنیٛاو بُتھ پھیُر۔ مٲلۍ سُنٛد کیٛاہ بنیٛاو؟ بُتھ پھیُر۔ مٲلۍ سُنٛد حُکم مون نہٕ أمۍ۔ اور یہِ اوس نہٕ پتہٕ مٲلۍ سُنٛدُے یوت حُکم کینٛہہ، یہِ اوس حُکمِ ذاتِ پاکِ حضرت۔ تو ایک ساتھ اس بیٹے نے دو حکم ٹال دیا، ایک باپ کا اور ایک اللہ کا۔ اللہ کا حکم۔ اللہ تعالیٰ حکم اوس کہ اے آدم، یِہُنٛد نکاح کٔرۍ زِ نہٕ پانہٕ ؤنۍ۔ گوٚو، اگر گٔے رۄب سٕنٛز نافرمٲنی، دوٚیِم کٔمۍ سٕنٛز نافرمٲنی؟ یہِ تہِ بنیٛاو أمِس اکھ وجہ، أمۍ سٕنٛز قربٲنی قبوٗل نہ گژھنٕچ۔ اگر نیٚچوٗ نیرِ قربان کرنہِ، مول آسٮ۪س نہٕ رٲضۍ، تو اس قربانی سے کوئی فائدہ نہیں، وہ قبول نہیں ہوگا۔ باپ ناراض ہو، بیٹے کی قربانی قبول نہیں ہو سکتی۔ اس سے بہتر یہ ہے کہ اگر باپ ناراض ہے، ماں ناراض ہے، بیٹے کو ماں باپ کے پاس جانا چاہیے اور ان کے پاس جا کر معافی مانگنی چاہیے۔ جب تک باپ اور ماں راضی نہ ہو جائے، تب تک بیٹے کی قربانی قبولیت کے درجے تک، یہ اس قرآن سے ہمیں ملا ہے یہ نسخہ۔ یہ ہدایت کتہِ میلیو؟ قرآن۔ چھُ قرآن۔ ییٚلہِ رۄبِ ذوالجلالن فرموو، "فتقبل من احدہما"، أکۍ سٕنٛز قربٲنی کٔر اللہ تعالیٰ ہن کیٛاہ؟ یہِ چھُ بہٕ وَنان، یہِ چھُ قرآن وَنان، سورۃ المائدہ۔ "فتقبل من احدہما"، ایک کی قربانی اللہ نے قبول کی، "ولم یتقبل من الآخر"، اور دوسرے کی قربانی اللہ نے قبول نہیں کی۔ وجہ کیا تھی؟ کہ اس نے اللہ کی نافرمانی کی اور اپنے باپ کی نافرمانی۔ یہ بھی ایک وجہ تھی، مگر اس سے بڑی وجہ جو ہے وہ آگے آ رہی ہے۔ مگر یِم تہِ چھِ زٕ وجہ، یِم چھِنہٕ فراموش کرٕنۍ، یِم زٕ وجہ، یِم چھِنہٕ فراموش کرٕنۍ کہ جب تک ماں باپ راضی نہ ہو، تب تک قربانی کا کوئی فائدہ نہیں ہے۔ یِم اولاد الگ چھِ مٲلِس ماجہِ نِش اور الگ نیرُن چھُنہٕ، یہِ چھُنہٕ شریعتس منٛز گۄناہ کینٛہہ، یہ جائز ہے، اس میں کوئی گناہ کی بات نہیں ہے۔ اگر مٲلِسٕے سۭتۍ روزو، سُہ چھُ بہتر تہٕ افضل، اعلیٰ سے اعلیٰ۔ لیکن اگر پھر کسی وجہ سے گھر میں نااتفاقی کی بنیاد پر کوئی وجہ بنے، مجبوراً الگ ہونا پڑے، مجبوراً، تو پھر بھی ان معاملوں میں اپنے ماں باپ کے پاس جانا چاہیے۔ یِمن معاملن منٛز چھُ مٲلِس ماجہِ نِش گژھُن لٲزمن گژھُن۔ یِم چھِ شریعتٕکۍ حد بندی۔ خبر بہٕ کیٛاہ چھُس وَنان، تۄہہِ چھا، یہِ چھا ذہنَس منٛز یِوان؟ یہِ چھِ شریعتٕچ حد بندی۔ اَتھ حد بندی منٛز چھُ اِنسانَس قٲیِم تہٕ دٲیِم روزُن۔ کیونکہ حضور